وُنہِ چھُ تتھ معاملس پٮ۪ٹھ انسان واتنَے، فٲصلہٕ چھِ آسان آمٕتۍ۔ فٲصلہٕ تہِ کۄم بلاے چھِ آسان، تِمن چھِ نہ الف آسان پتہ، نہ بے آسان پتہ۔ اکھ ووت تھوٚد لۄکٹِس پیٖنتِس پٮ۪ٹھ، چھُ سُہ ونان، نہ حض، اتھ اندی نہٕ وۄنۍ کینٛہہ۔ حتیٰ کہ کتھ چھے یا لۄکُٹ شُر، تٔمِس ترِ فکرِ، نہ حض، یہِ چھیی نہٕ سۄ کتھ یتھ پٮ۪ٹھ طلاقٕچ نوبت واتہِ، یتھ پٮ۪ٹھ خُلعٕچ نوبت واتہِ۔ شخص چھُ ونان، نہ حض، ماجہِ تہِ چھِ خدمت۔ نہ، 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 یہِ اندِ نہٕ۔ لڑکہٕ چھُ ونان، ماجہِ تہِ چھِ خدمت کرٕنۍ۔ چلو، بٕے کرس۔ نہ، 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 یہِ اندِ نہٕ وۄنۍ۔ یہِ کتھٕے اندِ نہٕ۔ نہ، یہِ چھِ جہالت۔ یِم چیٖز چھِ جہالتس پٮ۪ٹھ مبنی۔ بہرحال، از چھِ وۄنۍ اورے دپان، چھِ دیٖندٲری سٲرٕے کڑان، دپان، ہے، شریٖف گژھِ آسُن۔ نماز تہِ زٲنی نہٕ خاص پرٕنۍ، دپان، نہ، شریٖفٕے گژھِ آسُن۔ ریشہِ مُبارک تہِ نہٕ کِہیٖنۍ، دپان، شریٖف گژھِ آسُن۔ پتہٕ توٚر نہٕ اَسہِ فِکرِ، یہِ کٔمِس چھُ شریٖف ونان کٲشُر۔ أمۍ شریٖف ووٚن تہٕ ووٚن کٔمِس؟ شریٖف چھُ اصل ونان دیٖندارسٕے۔ کیازِ حقیٖقتس اندر چھُ شریٖف یِہوے آسان، ییٚمِس پنٕنۍ حقوٗق تگان ادا کرٕنۍ۔ یُس یہِ خاندارس تہٕ خاندارنہِ درمیان پانہٕ ؤنۍ اختلاف چھُ، شروع چھُ کتہِ پٮ۪ٹھ گژھان؟ یہِ نفرت پٮ۪ٹھ، کُرہ پٮ۪ٹھ۔ قرآنن کوٚر اتھ ناو کُرہ۔ اتی پٮ۪ٹھ چھُ یہِ اصل سٹارٹ گژھان۔ مگر رب العزتن کوٚر بیان، فَإِن كَرِهْتُمُوهُنَّ فَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَيَجْعَلَ اللَّهُ فِيهِ خَيْرًا كَثِيرًا. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم، فالصالحات قانتات حافظات للغيب بما حفظ الله، واللاتي تخافون نشوزهن فعظوهن واهجروهن في المضاجع واضربوهن، فإن أطعنكم فلا تبغوا عليهن سبيلا، إن الله كان عليا كبيرا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شکر، ثنا رب العزتس کُن، یُس رب العزت عظمت وول رب، طاقت تہٕ جلال وول رب، یُس کائناتُک رب حکیٖم، یُس اللہ تعالیٰ علیٖم، ییٚمہِ سٕنٛدِس احاطس اندر ہر کُنہِ چیٖزُک علم، یُس بلا وزیٖر، بلا معیٖن، درود و رحمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یِمو اَسہِ تانۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ دیٖن، رۄبہٕ سُنٛد نظام، اللہ تعالیٰ سٕنٛدۍ احکام تہٕ قوانین اسہِ تام بنفس نفیس واتنٲوۍ۔ گُذشتہٕ جمعن اندر سُہ موضوع، حقیقتس اندر چھُ اتھ موضوعس سۭتۍ اسہِ گرولی تعلق۔ سانٮ۪ن گرن ہٕنٛز حالت، یہِ کِتھ کٔنۍ روزِ درست؟ أکِس انسانس بیٚکِس انسان سٕنٛدِ حقوق، یِم کِتھ کٔنۍ آسہِ بجا انان انسان؟ خصوصاً ییٚلہِ اکھ زندگی بیٚکِس زندگی حوالہٕ یی کرنہٕ۔ یتھ شریعتن ووٚن ساروی کھۄتہٕ پاک تہٕ بہتریٖن رشتہٕ، سُہ گوٚو یُس نکاحُک رشتہٕ چھُ آسان۔ یِمن دۄن بٲژن کۭژاہ مضبوٗطی، کوتاہ اتفاق گژھِ پانہٕ ؤنۍ آسُن۔ اتھ سۭتۍ کریو مےٚ عرض، ییٚمہِ وقتہٕ وۄنۍ انسانس ییٚمہِ چیٖزٕچ لگہِ پتہ کہِ مےٚ چھےٚ گرٕ واجیٚنۍ، یہِ چھِ نافرمٲنی کران، امہِ وقتہٕ پزن پتہٕ أکِس انسانس کینٛہہ سٹیپ تُلٕنۍ، یتھ متعلق مےٚ گُذشتہٕ جمعس اندر یا جمعہن اندر عرض کوٚر۔ مگر ہر چیٖز برونٛٹھ پزِ اسہِ یہِ زانُن کہِ یُس یہِ نکاح چھُ، یُس زِواج چھُ، اتھ چھُ سٲنِس شریعت اسلامیس اندر اکھ عظیٖم، یتھ أسۍ ونان چھِ حکمت بالغہ۔ اتھ رشتس اندر چھِ حکمت۔ یہِ رشتہٕ چھُ معنی کہِ اعتبار زبردست عمدٕ۔ امی سۭتۍ چھُ رب العزت نفسن ہُنٛد اطمینان تہٕ نفسس سکوٗن کران عطا۔ بہتریٖن خاندارٮ۪ن چھِ پننِس خاندار سٕنٛز رفیٖق، شفیٖق تہٕ دوست آسان۔ رب العزت وصف کران بیان تِمن مستوراتن ہُنٛد یِم صالح چھِ آسان۔ فرماوان کہِ فالصالحات قانتات، صالح مستورات چھِ آسان خاندار سٕنٛز فرما بردار، تِم چھِ فرما بردارنہِ آسان۔ علماء عظام کران بیان، دپان ستھ چیٖز چھِ أمِس مستوراتہِ اندر لبنہٕ یِوان، یۄس یہِ صالح چھِ آسان۔ یِم أمۍ سٕنٛدۍ بہتریٖن وصف چھِ۔ اکھ وصف چھُ کہِ یہِ چھےٚ رٕتِس اندازس اندر پننِس خاندارس سۭتۍ زندگی گُزاران۔ دوٚیِم وصف چھُس رب العزتن کوٚرمُت عطا، ومربیة للاولاد۔ یہِ چھےٚ اولادن ہٕنٛز بہتریٖن مربیہ آسان۔ بیٛاکھ صفت کوٚرُس رب العزتن عطا، والامینة علی مال الزوج۔ یہِ چھےٚ خاندار سٕنٛدِ مالہٕ خٲطرٕ امانت دار آسان۔ والکاتمة للسر، ہمیشہِ چھےٚ خاندارٮ۪ن پننِس خاندار سٕنٛدۍ اسرار تہٕ سِر چھُپاون واجیٚنۍ آسان۔ یہِ چھَنہٕ ڈنڈوٗر دِوان کینٛہہ۔ یہِ چھَنہٕ خاندارس نِش بوزان کانٛہہ کتھ یا کانٛہہ چیٖز۔ وُنہِ چھُ خاندارس وننَے آسان، أمۍ چھُ مالِنٮ۪ن آسان ژھُنمُت ؤنِتھ، ییٚمہِ سۭتۍ حالات چھِ ابتر سپدان، ییٚمہِ سۭتۍ پانہٕ ؤنۍ حالات دوٗشر چھُ سپدان۔ مگر یہِ وصف چھُ کٔمِس مستوراتہِ؟ یۄس صالح تہٕ فرما بردار آسہِ پننِس خاندار سٕنٛز۔ معاونہ، بیٚیہِ کہِ طرفہٕ چھےٚ یہِ خاندار سٕنٛز مددگار تہِ آسان۔ یہِ چھےٚ خاندارس پلزان آسان کامٮ۪ن منٛز، ہر کُنہِ چیٖزس منٛز۔ بیٛاکھ وصف چھُ أمِس والمطعمہ، یہِ چھےٚ خاندارس آسان چیٖز تیار تہِ کران گرِ، پتہٕ چھےٚ تٔمِس بہتریٖن اندازس اندر کھیاناوان تہٕ چاناوان تہِ۔ والساعیہ للاسعاد، علماء عظام کران بیان، یہِ چھےٚ خوشی ہٕنٛز متلاشی آسان خاندار سٕنٛدِ خٲطرٕ۔ أمِس چھےٚ ہر آن آسان کوٗشِش کہِ بہٕ کِتھ کٔنۍ تھاوَن پنُن خاندار خۄش۔ ییٚمہِ سۭتۍ مےٚ رب العزت رٲضۍ گژھِ پگاہ۔ مگر الرجل الصالح، یُس صالح انسان تہٕ مرد چھُ آسان، یہِ چھُ برابر پننہِ خاندارنہِ سۭتۍ شریٖک آسان یِمن صفاتن اندر۔ یہِ چھےٚ خاندارِنۍ تہِ آسان یِژھٕے، یہِ چھُ خاندار تہِ آسان یُتھُے۔ یۄس یہِ بشری زندگی شروع گٔے، یہِ کٔر رب العزتن أکِس مردس سۭتۍ سۭتۍ شروع، یتھ متعلق ربن کوٚر بیان پننہِ مقدس کتابہِ اندر آدم علیٰ نبینا علیہ الصلوۃ والسلامس متعلق۔ مےٚ ہسا کٔرۍ گۄڈٕ تِم پٲدٕ۔ اور دوٚیِم اتھ سۭتۍ سۭتۍ، وخلق منها زوجها، امہِ پتہٕ کٔرٕم تٔمۍ سٕنٛز گرٕ واجِنۍ تہِ پٲدٕ۔ امی سۭتۍ ہسا یۄس یہِ بشریت، انسانن ہُنٛد پھٔہلاو چھِ أسۍ وٕچھان، اصل منبع چھُ اتھ آدم صٲب بیٚیہِ تٔمۍ سٕنٛز گرٕ واجِنۍ۔ بیٚیہِ کہِ طرفہٕ چھُ یہِ نکاح سنت۔ لا يكون ارتباط الرجل، أکِس مردس ہیٚکہِ نہٕ ربط ٲسِتھٕے، ارتباط ٲسِتھٕے مستوراتہِ سۭتۍ، مگر امی سنت سۭتۍ، یُس یہِ نکاحُک سنت چھُ۔ یِتھ کٔنۍ اللہ تعالیٰ چھُ کران بیان، واللہ جعل لکم من انفسکم ازواجا وجعل لکم من ازواجکم بنین وحفدہ۔ اکہِ طرفہٕ ییٚلہِ اللہ تعالیٰ ہن تُہنٛدِ نکاح سۭتۍ پانہٕ وٲنی رشتہٕ مضبوٗط کوٚر تۄہہِ، تُہۍ بنیو اکھ أکۍ سٕنٛدۍ، ہۄ بنے خاندارٮ۪ن، یہِ بنیو خاندار۔ امہِ پتہٕ چھُو تۄہہِ اللہ تعالیٰ عطا کران بچہِ، بیٚیہِ چھُو تۄہہِ اللہ تعالیٰ زُرۍ تہِ وۄنۍ عطا کران۔ ورزقکم من الطیبات، بیٚیہِ چھُو پاک رزقہٕ أنٛدرٕ رب العزت تۄہہِ کھیاناوان تہٕ چاناوان۔ بیٚیہِ کہِ طرفہٕ چھُ کہِ یُس یہِ نکاح چھُ، یُس یہِ رشتہٕ چھُ، ولقد دأب الانبیاء والمرسلین، یہِ چھُ پیغمبرن تہٕ مرسلینن ہُنٛد عادت روٗدمُت، یہِ چھُ تِہُنٛد سنت۔ تِم ٲسۍ لوٗکن اتھ پٮ۪ٹھ اُباران۔ یِتھ کٔنۍ اللہ تعالیٰ ہن کوٚر بیان، ولقد ارسلنا رسلا من قبلک، تۄہہِ برونٛٹھ تہِ حض سوٗزۍ اَسہِ رسول تہٕ پیغمبر۔ وجعلنا لهم ازواجا وذریہ، وجعلنا لهم ازواجا، اَسہِ حض کٔرۍ تِمن جوڑٕ تہِ عطا، تِہنٛزٕ گرٕ واجنہِ تہِ عطا۔ وذریہ، بیٚیہِ کائناتٕکۍ ربن کٔر تِمن ذُریت تہِ عطا۔ یۄس یہِ مذکورہ آیت چھےٚ، اتھ چھُ رہبانیتس تردید۔ نہ، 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 بہٕ روزے نکاح نِش دوٗر۔ یہِ چھِ بڑٕ غفلتس منٛز انسانس تراوان۔ یہِ آیت چھِ رہبانیتس تردید تہٕ رد۔ ییٖتۍ تہِ رسول اللہ تعالیٰ ہن سوٗزۍ، امہِ آیتہِ تل چھُ یہِ تہِ ننان کہِ تِم ٲسۍ بشر۔ امہِ آیتہِ تل چھُ یہِ تہِ ننان، نہ ٲسۍ تِم فرشتہٕ، نہ ٲسۍ تِم انسٲنی شکلہِ اندر کانٛہہ نوٗری مخلوق، بلکہِ ٲسۍ تِم مخلوق، بلکہِ ٲسۍ تِم افضل ترین بشر۔ حقیقتس اندر چھُ یہِ رشتہٕ چھےٚ عبادت۔ یہِ چھِ عباداتو أنٛدرٕ عبادت۔ التي يتقرب بها المرء إلى خالقه، ییٚمہِ سۭتۍ اکھ انسان چھُ یژھان اللہ تعالیٰ سۭتۍ ربط، ییٚمہِ سۭتۍ قربت چھُ اکھ انسان یژھان پننِس خالق کائناتس سۭتۍ۔ والزواج هو أصل تكوين النسل۔ یُس یہِ نکاح چھُ، نسلٕچ چھےٚ یہِ اصل تکوین۔ ومنها تنشئ القرابة۔ امی سۭتۍ چھِ أکِس انسانس رشتہٕ دٲری تہِ بڑان۔ گویا حقیقتس اندر یُس یہِ نکاح چھُ، یہِ چھِ عبادت۔ امہِ عبادتُک یُس زن مقصد چھُ، امہِ نکاحُک یُس زن مقصد چھُ، سُہ مقصد چھُ آسان بناء أسرة صالحة، کہِ یہِ گژھِ تیُتھ خاندان بنُن یُس صالح خاندان آسہِ، على أساس من المودة والرحمة۔ یہِ گژھِ مبنی آسُن کتھ پٮ۪ٹھ؟ محبتس پٮ۪ٹھ، رحمتس پٮ۪ٹھ۔ وكل من الزوجين يراعي حقوق الآخر۔ زوجینو أنٛدرٕ کرِ ہر اکھ کوٗشش کہِ پننِس بٲژ سٕنٛدۍ حق آسہِ پوٗرٕ کران۔ وبه تحقيق العفاف۔ امی نکاح کہِ ذٔریعہٕ چھُ اللہ تعالیٰ، یہِ چھِ تحقیق کمِچ؟ عزتٕچ، عصمتٕچ۔ وهو قربات إلى الله تعالى عظيمة الثواب وفيه حفظ الدين۔ امہِ سۭتۍ چھُ اکھ انسان دیٖنٕچ حفاظت تہِ کٔرِتھ ہٮ۪کان۔ یہِ چھُ سُہ مضبوٗط تریٖن رشتہٕ۔ مگر ہٮ۪تھ تھٲوزِ، ییٚلہِ وۄنۍ یہِ رشتہٕ ژٕ آسکھ، ژٕ نیرکھ امہِ رشتہٕ خٲطرٕ، اتھ متعلق ٲسۍ گۄڈٕ زبردست۔ اکھ گوٚو اللہ تعالیٰ سۭتۍ استخارٕ کرنُے، دوٚیِم گوٚو رشتہٕ وٕچھنس اندر۔ اتھ متعلق گژھِ چون غور و خوض آسُن، پرٛژھٕ گٲر آسٕنۍ، فلٲنۍ کیُتھ، فستٲنۍ کیُتھ۔ اکھ معروف مستورات آیہِ رسول اللہ صلی اللہ علیہ وسلم نِش۔ أمِس مستوراتہِ اوس ناو فاطمہ بنت قیس رضی اللہ عنہا۔ یہِ آیہِ دوران دوران رسول اللہ صلی اللہ علیہ وسلم نِش، لٔج عرض کرنہِ، یا رسول اللہ، مےٚ حض چھُ نکاحُک پیغام سوٗزمُت، خطبني أبو الجهم ومعاوية۔ تٔمِس صحابیَس اوس ناو ابو الجہم، بیٚکِس اوس ناو معاویہ رضی اللہ تعالیٰ عنہ۔ یِمو دۄیو حض چھُ مےٚ سوٗزمُت نکاحُک پیغام۔ رسول اللہ صلی اللہ علیہ وسلمو دیُتُس مشور، راے۔ فرموس، أما معاوية فصعلوك، یہِ چھُے غریٖب، یہِ چھُے فقیٖر، لا مال له، أمِس چھُنہٕ مال وال۔ اَمیُک مطلب گوٚو، یہِ ہیٚکہِ نہٕ ژےٚ پٲلِتھ، یہِ ہیٚکہِ نہٕ چٲنۍ حقوٗقٕے پوٗرٕ کٔرِتھ۔ گویا اکہِ طرفہٕ گژھِ یہِ تہِ انسان نظر دیُن، أمِس ما گژھِ زندگی اندر یِم حقوٗق چھِ انسانس آسان، کیٛاہ یِم ہیٚکیٛاہ یہِ پگاہ پوٗرٕ کٔرِتھ؟ ییٚمہِ سۭتۍ اکثر زندگین اندر خلجان چھِ وۄپدان، فتن چھِ وۄپدان، دوٗرٮ۪ر چھُ سپدان۔ أکِس انسانس پزِ یہِ تہِ وٕچھُن۔ فرموس، یُس یہِ معاویہ رضی اللہ تعالیٰ عنہ چھُے، فصعلوك لا مال له، یہِ چھُ فقیٖر بِچارٕ، أمِس چھُنہٕ مال کینٛہہ۔ وأما أبو الجهم، امہِ پتہٕ روٗدُے ابو الجہم۔ أمِس متعلق کوٚرُکھ بیان، فلا يضع العصا عن نسائه عن عاتقه۔ یہِ چھُنہٕ پننیو شانو پٮ۪ٹھ لوٗرٕے بۄن والان مستوراتن۔ بیٚکِس رِوایتس منٛز چھُ آمُت، فضراب، یہِ چھُ خاندارنٮ۪ن لایان۔ گویا امہِ لاینہٕ سۭتۍ سپدِ بیٚکِس انسان سٕنٛز زندگی تنگ، اتھ زندگی اندر سپدِ خلل، یہِ زندگی روزِ نہٕ کامیاب۔ فاطمہ حض کوٚرُکھ بیان رضی اللہ عنہا، فرموس، یُس یہِ ابو الجہم چھُے، فضراب للنساء، یہِ چھُے مستوراتن لایان۔ کینٛہہ علماء چھِ بیان کران، معناه كثير الأسفار، لوٗر چھےٚ أمِس شاننٕے پٮ۪ٹھ آسان، امیُک مطلب گوٚو یہِ چھُ سفر کران واریاہ۔ مگر علماء عظام کران بیان، نہ، امہِ سۭتۍ سپدِ نہٕ تیوٗت اثر کینٛہہ، بلکہِ امیُک معنی چھُ کہِ أما أبو الجهم فضراب للنساء، یہِ چھُ مستوراتن کیٛاہ لایان اوسمُت۔ بلکہِ مشورٕ دیُت حض، دوٚپُس، ولكن أنكحي أسامة، نکاح کر اسامہ سۭتۍ رضی اللہ عنہ۔ مگر یتھ زمانس اندر چھِ ژےٚ وۄنۍ حکمتس کٲم ہیٚنۍ۔ یتھ زمانس اندر چھے ژےٚ حکمتس کٲم ہیٚنۍ، کانٛہہ یی ژےٚ پرٛژھنہِ، حکمتن ونُس وۄنۍ۔ کیازِ مٔنٛزۍ گژھکھ ژٕ تتھ شرس اندر دٲخل، ییٚمہِ شرٕ منٛز نہٕ ژٕ نیرکھٕے زانٛہہ۔ مٔنٛزۍ لگی ژےٚ لیبل، ہے، یہِ ہسا چھُ یِتھ کٔنۍ کٲشرِس ماحولس اندر أسۍ ونان چھِ، أمۍ ہسا کوٚر منافقت، أمۍ ہسا کوٚر فلٲنۍ چیٖز۔ وۄنۍ یہِ اتھ وننہٕ کِس بارس اندر تہِ ہیٚزِ وۄنۍ ژٕ حکمتس کٲم، کیازِ زٕ شر تھاو ژٕ نظرِ تل۔ حقیقت چھےٚ یہِ زِ کہِ اگرے ژےٚ أمِس ووٚنُتھ نہٕ کِہیٖنۍ، یہِ تہِ چھُ شر، کیازِ یِہنٛز زندگی گژھِ تباہ۔ وۄنۍ اگرے ژےٚ أمِس ووٚنُتھ، چانہِ زندگی پٮ۪ٹھ تہِ گژھِ اثر، اگرے یِم بوزن، کیازِ آز ما چھُ سُہ امانت دٲری؟ ژٕ ونکھ کٲنٛسہِ کانٛہہ کتھ، منٛز بازرس ترٛٲیی یہِ، دپی فلٲنۍ شخصن ووٚن، فستٲنۍ شخصن ووٚن۔ لہذا اتھ وننس اندر تہِ ہیٚزِ ژٕ کتھ کٲم حکمتس۔ ونان چھُے ژےٚ، ژےٚ چھے حقیقتٕے ونٕنۍ، مگر حکمت کر اختیار۔ ولكن أنكحي أسامة، نکاح کر سا کٔمِس سۭتۍ؟ اسامہ سۭتۍ۔ یہِ دیُتُس مشورٕ رسول اللہ صلی اللہ علیہ وسلم۔ قالت فكرهته، فاطمہ بنت قیس چھِ ونان، بہٕ چھَسن سُہ ناپسند کران۔ فكرهته۔ ثم قال أنكحي أسامة، دوٚیمہِ لٹہِ کوٚرُس بیان رسول اللہ صلی اللہ علیہ وسلم، ہے، تٔمِس سۭتۍ کر نکاح۔ أمِس ناو اوس اسامہ بن زید رضی اللہ تعالیٰ عنہ۔ فاطمہ کران بیان، فنكحته، مےٚ کوٚر تٔمِس سۭتۍ نکاح، فجعل الله فيه خيرا كثيرا، اللہ تعالیٰ ہن کوٚر مےٚ اتھ منٛز خیرِ کثیر عطا۔ مگر دۄن سۭتۍ دیُتہس نہٕ مشورٕ کِہیٖنۍ۔ گویا أزکِس زمانس اندر تہِ اتھ ونو نہٕ غٲبت، مگر ییٚلہِ یہِ سبب آسہِ، ژےٚ نِش یی پرٛژھنہِ کانٛہہ، ہے، مےٚ وَن حظ فلٲنۍ لڑکہٕ کیُتھ، تعریٖفن ہٕنٛدۍ بمبارے کرہس، سُہ آسہِ نہٕ تتھ أکِس لایق تہِ۔ بہرحال، اکھ چھُ وۄنۍ اورے دپان، چھُ دیٖندٲری سٲرٕے کڑان، دپان، ہے، شریٖف گژھِ آسُن۔ نماز تہِ زٲنی نہٕ خاص پرٕنۍ، دپان، نہ، شریٖفٕے گژھِ آسُن۔ ریشہِ مُبارک تہِ نہٕ کِہیٖنۍ، دپان، شریٖف گژھِ آسُن۔ پتہٕ توٚر نہٕ اَسہِ فِکری کہِ أمِس چھُ شریٖف ونان کٲشُر۔ أمۍ شریٖف ووٚن تہٕ ووٚن کٔمِس؟ شریٖف چھُ اصل ونان دیٖندارسٕے۔ کیازِ حقیٖقتس اندر چھُ شریٖف یِہوے آسان، ییٚمِس پنٕنۍ حقوٗق تگان ادا کرٕنۍ۔ گویا امی وقتہٕ گژھکھ ژٕ حساس آسُن، نتہٕ أچھ ؤٹِتھ تہٕ وُمرِ آسہِ پتہٕ پانہٕ ؤنۍ خلل، اتھ رشتس سپدِ نہٕ پانہٕ ؤنۍ مضبوٗطی۔ بہرحال، یُس وۄنۍ یِمن دۄن بٲژن درمیان مٔنٛزۍ خلل چھِ پٲدٕ گژھان، اتھ چھِ ونان نشوز، کوٚر قرآنن استعمال۔ نشوز۔ النشوز بين الزوجين الأسباب والعلاج۔ اَمِکۍ سبب کیٛاہ چھِ بنان؟ شریعتن ووٚن اَمیُک علاج تہِ۔ آز چھےٚ نا حقیٖقت، کالہٕ کوٚر نکاح، پگاہ چھےٚ لڑایہِ آسان۔ آز کوٚر نکاح، پگاہ چھُ اختلاف آسان۔ آز کوٚر نکاح، پگاہ چھےٚ کوٗر بیٚیہِ گری آسان۔ یہِ چھُ معاشرس اندر اکھ دود اکھ وۄپدیومُت۔ تقریباً اگرے 100% نِمو نہٕ أسۍ کینٛہہ، مگر 30، 35، 40 یِم پٔرسنٹ آسان چھِ نکاح کٔرِتھ، یِمن چھےٚ پانہٕ ؤنۍ آسان لڑایہِ، یِمن چھُنہٕ پانہٕ ؤنۍ سدر آسان کینٛہہ۔ بہرحال، اتھ یُس سٲنۍ شریعتن علاج کوٚر، یُس یہِ خاندارس تہٕ خاندارنہِ درمیان پانہٕ ؤنۍ اختلاف چھُ، شروع چھُ کتہِ پٮ۪ٹھ گژھان؟ یہِ نفرت پٮ۪ٹھ، کُرہ پٮ۪ٹھ۔ قرآنن کوٚر اتھ ناو کُرہ۔ اتی پٮ۪ٹھ چھُ یہِ اصل سٹارٹ گژھان۔ مگر رب العزتن کوٚر بیان، فَإِن كَرِهْتُمُوهُنَّ فَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَيَجْعَلَ اللَّهُ فِيهِ خَيْرًا كَثِيرًا۔ فَإِن كَرِهْتُمُوهُنَّ، اگرے وۄنۍ تُہۍ یِم ناپسند کٔرِوکھ، یعنی تۄہہِ گژھِ یِمن اندر کانٛہہ تہِ صفت ناپسند، فَعَسَىٰ أَن تَكْرَهُوا شَيْئًا، قرآنن کوٚر أمِس مردسٕے، دوٚپنس، ژٕ کر کٲم، ژٕ کر صبر، ژٕ مہٕ دِ اتھ زیادٕ بڑاو چڑاو، ژٕ مہٕ وٕچھ لۄکٹٮ۪ن پیٖنتٮ۪ن تہٕ رژھن، یِتھ کٔنۍ آسان چھُ از۔ گژھِ ژےٚ کانٛہہ صفت مٔنٛزۍ ناپسند۔ مگر مومنہٕ سُنٛد کردار یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، لا يفرك مؤمن مؤمنة، مومن مرد چھُنہٕ مومن مستوراتہِ سۭتۍ ضد تہٕ بغض تھاوان۔ لا يفرك مؤمن مؤمنة۔ کتھ پٮ۪ٹھ؟ إن كره منها خلقا رضي منها آخر۔ اگرے گرٕ واجنہِ ہُنٛد کانٛہہ صفت چھُس ناپسندٕے گژھان، مگر أمِس اندر چھُ مٔنٛزۍ سُہ صفت آسان یُس ژےٚ ناپسند چھُ۔ مگر اللہ تعالیٰ ہن چھُ باقٕے صفات أمِس اندر تھٲومٕتۍ، تِمن صفاتن اندر خٲر تہٕ رٕژر چھُ۔ کر اگنور۔ مہ کر زیادٕ تچھ تچھ اتھ بارس منٛز۔ کر صبر۔ فعسى أن تكرهوا شيئا ويجعل الله فيه خيرا كثيرا۔ اگر ژےٚ ناپسند چھُے گژھان، کر صبر۔ اللہ تعالیٰ ہن آسہِ نے ژےٚ اتھ اندر کیٛاہ تھوٚومُت؟ خٲر آسہِ نے تھوٚومُت۔ اللہ تعالیٰ ہن آسہِ نے اتھ اندر چانہِ خٲطرٕ تھوٚومُت رٕژر۔ لۄکٕٹۍ پیٖنٛت چھُ مٔنٛزۍ ژھانٛڈنہِ لگان۔ انسان چھُ بشر، غلطی ہٮ۪کن انسانس سرزد گٔژھِتھ۔ انسانس اندر ہا آسہِ کانٛہہ صفت یُس نہٕ بیٚیہِ کِس پسند یی۔ ژٕ آس صبرٕے کران اتھ پٮ۪ٹھ، أمِس اندر آسنَے باقٕے تہِ رٕتۍ صفت۔ یہِ کر اِگنور، تتھ کُن دِ نظر، یہِ بنایہِ چانہِ خٲطرٕ رب العالمین خیر کثیر انشاءاللہ۔ علامہ جصاص رحمۃ اللہ علیہ ییٚلہِ اتھ آیت مبارکس تفسیر کران فی احکام القرآنس منٛز، دپان، "وذلك يدل على أنه مندوب إلى إمساكها مع كراهيته لها۔" فرماوان، یہِ ہسا چھُ یتھ چیٖزس پٮ۪ٹھ دلالت کران زِ کہِ أنه مندوب، یہِ ہسا چھُ سنت، رٕژر، خٲر، إلى إمساكها، یہِ گرٕ واجٮ۪ن پٔزی چھِ پانسٕے سۭتۍ رٹٕنۍ، پٔزی نہٕ چھِ دوٗر کرٕنۍ کینٛہہ۔ اگرچہِ أمۍ سُنٛد کانٛہہ صفت یا یہِ چھا ناپسندٕے مٔنٛزۍ کران۔ یہِ آیت چھِ اَسہِ یِہوٚے سبق ہیٚچھناوان۔ مگر حقیٖقت چھِ یہِ زِ کہِ اورٕ تہِ گژھِ نفر آسُن سمجھن وول، یہِ گژھِ مومِن آسُن۔ أسۍ چھِنہ کُفو کُفو وَنان، ہے، رِشتَس منٛز حض گژھِ کُفو آسُن۔ سُہ گوٚو مومِن، اَکہِ طرفہٕ آسہِ یہِ موحد، بیٚکہِ طرفہٕ آسہِ مُشرِکہ۔ اَتھ چھُنہٕ واٹھٕے۔ اَکہِ طرفہٕ آسہِ ہۄ موحدہ، بیٚکہِ طرفہٕ آسہِ مُشرِک، اَتھ چھُنہٕ واٹھٕے۔ اَتھ رِشتَس کوٚر قرآنَن منع۔ دوٚپُن، نہ، مہ کٔرِو تیٖتِس کالس رِشتہٕ، ییٖتِس کالس نہٕ تِم با ایمان بنن، ییٖتِس کالس نہٕ اللہ تعالیٰ تِمن یہِ توحیٖد عطا کرِ، مہ کٔرِو تیٖتِس کالس رِشتہٕ۔ یہِ چھُنہٕ کُفو کینٛہہ۔ بہرحال، یہِ حدیث تہٕ یہِ آیت مبارکہ واضح چھُ یی سپدان کہِ یُس زن اسلام چھُ، یضیق علی الرجل، اتھ منٛز چھِ تنگی یِوان کرنہٕ زیادٕ مردسٕے پٮ۪ٹھ۔ بھیا، حقیٖقت چھِ یہِ کہِ یا وٲج مٲلۍ نکھٕ، یا آیہِ چٲنِس گرس منٛز، وۄنۍ چھُ ژےٚ کینٛہن چیٖزن پٮ۪ٹھ صبر کرُن۔ اگرچہِ گرٕ واجنہِ ہٕنٛدۍ کینٛہہ اخلاق، کینٛہہ چیٖز ناپسندٕے آسہِ، گویا استمر الکرہ۔ وۄنۍ اگر یہِ ناپسندی ہُنٛد صفت ژےٚ کٔرٕتھ گرٕ واجنہِ ووٚنُتھ چھِ، اگرے وۄنۍ أمۍ اتھ پٮ۪ٹھ استمرار کوٚر، لگاتار تھوو، مثلاً أمِس چھَنہٕ وۄنۍ زبان رٕژ، یہِ چھےٚ خاندارس ہٮ۪وان غلط طریٖقہٕ ناو۔ اَکہِ لٹہِ تہِ صبر، بیٚکہِ لٹہِ تہِ صبر۔ یہِ چھُ أمِس کتھ ونان، یہِ چھُ أمِس رٕتہِ اسلوٗبہٕ سان نصیحت کران۔ مےٚ چھُنہٕ باسان کہِ اگرے مومِن رُت اسلوٗب کرِ اختیار، رٕژ نصیحت کرِ اختیار، گرٕ واجنہِ ونہِ، دپٮ۪س، رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، ییٚمِس شخصہٕ سٕنٛز زبان نہٕ رٕژ، تٔمِس اِنسان سُنٛد دِل تہِ نہٕ رُت کینٛہہ۔ ییٚمۍ سُنٛد دِل نہٕ رُت، تٔمۍ سُنٛد ایٖمان تہِ نہٕ سیوٚد کینٛہہ۔ یہِ ہیٚکہِ سمجھِتھ انشاءاللہ۔ مگر اَکی لٹہِ گژھِ تٔمِس تہٕ اَکی لٹہِ دَپَس، نہ، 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 ییٚتہِ نہٕ کانٛہہ جاے نہٕ ییٚتہِ، ژٕ نیر گرٕ۔ مومنس آو وننہٕ، ژٕ کر صبر۔ ژٕ مہٕ تُل یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ بٔڑۍ چیٖز کینٛہہ۔ بیٚیہِ حقیٖقت، یِم گژھن نہٕ گرٕ نٮ۪برے یِم معاملات نیرٕنۍ۔ وُنہِ چھُ تتھ معاملس پٮ۪ٹھ انسان واتنَے، فٲصلہٕ چھِ آسان آمٕتۍ۔ فٲصلہٕ تہِ کۄم بلاے چھِ آسان، تِمن چھِ نہ الف آسان پتہ، نہ بے آسان پتہ۔ اکھ ووت تھوٚد لۄکٹِس پیٖنتِس پٮ۪ٹھ، چھُ سُہ ونان، نہ حض، اتھ اندی نہٕ وۄنۍ کینٛہہ۔ حتیٰ کہِ کتھ چھے یہِ، لۄکُٹ شُر، تٔمِس ترِ فکرِ، نہ حض، یہِ چھیی نہٕ سۄ کتھ یتھ پٮ۪ٹھ طلاقٕچ نوبت واتہِ، یتھ پٮ۪ٹھ خُلعٕچ نوبت واتہِ۔ شخص چھُ ونان، نہ حض، ماجہِ تہِ چھِ خدمت۔ نہ، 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 یہِ اندِ نہٕ۔ لڑکہٕ چھُ ونان، ماجہِ تہِ چھِ خدمت کرٕنۍ۔ چلو، بٕے کرس خدمت۔ نہ، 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 یہِ اندِ نہٕ وۄنۍ۔ یہِ کتھٕے اندِ نہٕ۔ نہ، یہِ چھِ جہالت۔ یِم چیٖز چھِ جہالتس پٮ۪ٹھ مبنی۔ بہرحال، وۄنۍ اگرے استمرار روٗد یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن، حقیٖقت چھِ یِہے، لۄکٕٹۍ لۄکٕٹۍ چیٖز ییٚلہِ اتھ پٮ۪ٹھ استمرار چھُ انسان کران، اتھ چھُ بوٚڑ بنان۔ أتی چھُ یہِ تحول الی النشوز، یہِ چھُ وۄنۍ تبدیٖل گژھان نشوزس منٛز۔ اوٚتانۍ اوس کُرہ، ناپسندی، مگر وۄنۍ اگرے استمرار گوٚو اتھ پٮ۪ٹھ، یہِ چھُ گژھان تبدیٖل نشوزس منٛز۔ علماء اسلام کران بیان، دپان، یُس یہِ نشوز چھُ، گۄڈٕ اوس کُرہ، کُرہ اوس حالة نفور تعتری الزوج او الزوجہ، تھوڑا نفرت۔ ہے، أمِس چھُنہٕ یہِ ٹھیٖک، یہِ چیٖز چھُس نہٕ ٹھیٖک۔ مگر اَمہِ پتہٕ واتان واتان گوٚو وۄنۍ کوٚت تام؟ نشوٗزس تام۔ گوٚو گۄڈٕنیُک مرحلہٕ یُس اختلافن ہُنٛد شروٗع گژھان چھُ، سُہ گوٚو کُرہ۔ کانٛہہ چیٖز چھُے نہٕ ژےٚ ناپسنٛد، چھُے نہٕ ژےٚ پسنٛد، یہِ چھُے ژےٚ ناپسنٛد۔ اَمہِ پتہٕ گوٚو وۄنۍ نشوٗز۔ نشوٗز چھِ وَنان عربی زبٲنۍ منٛز النشز المکان العالی والمرتفع، سۄ جاے یۄس جاے ہیوٚر جاے آسہِ، یدل علی ارتفاع و علو۔ نشوٗز چھُ دلالت کران کُنہِ تھدِ جایہِ پٮ۪ٹھ، کُنہِ تھدِ مکانٕچ۔ گوٚو تھزر۔ اصطلاح گوٚو لغتاً، زبٲنہِ منٛز۔ اصطلٲحی معنی اَمیُک گوٚو علامہ الراغب الاصفہانی رحمۃ اللہ علیہ۔ سُہ فرماوان دپان، نشوز المرأة بغضها لزوجها۔ وۄنۍ چھِ شروٗع گژھان أمِس گرٕ واجنہِ ہُنٛد بغض کٔمِس؟ خاندار سٕنٛدِ خٲطرٕ۔ ورفع نفسها عن طاعته۔ بیٚیہِ چھِ یہِ پنُن پان تھوٚد تُلان خاندار سٕنٛزِ اطاعت نِش۔ یہِ چھَنہٕ وۄنۍ مُطیع تہٕ فرما بردار کینٛہہ۔ وۄنۍ یُس یہِ نشوٗز شروٗع گوٚو، أمۍ ترٛٲو وۄنۍ خاندار سٕنٛز فرما بردٲری تہِ کرٕنۍ۔ یا تِم چیٖز گٔے، وۄنۍ چھُ خاندار وٕچھان، أمِس چھِ میٲنۍ یہِ ذِمہٕ دٲری، یہِ ذِمہٕ دٲری چھَنہٕ یہِ نِباوان کینٛہہ رٕتۍ پٲٹھۍ۔ علامہ ابن تیمیہ رحمۃ اللہ علیہ کران بیان، فرماوان، یُس یہِ مستوراتہِ ہُنٛد نشوٗز چھُ، یہِ ہسا چھےٚ خاندارس نِش کیٛاہ کران؟ تھزر عن زوجها فتنفر عنه بحيث لا تطيع له۔ یہِ چھَنہٕ وۄنۍ خاندار سٕنٛز مُطیع تہٕ فرما بردار کینٛہہ۔ اگر أمِس خاندار کُنہِ وقتہٕ چھُ آلو کران، یہِ چھَنہٕ دیان تہِ دِوان وۄنۍ کینٛہہ۔ یہِ چھےٚ پننہِ گرٕ أنٛدرٕ نیران خاندارس پرٛژھنَے۔ یِتھَے کٔنۍ چھِ یہِ وۄنۍ بالکل ممنوع سمجھان وۄنۍ خاندار سٕنٛز اطاعت کرٕنۍ، فرما بردٲری کرٕنۍ۔ گویا امہِ نشوٗزُک مطلب گوٚو، یِم چھِ زٕ شریٖک زندگی ہٕنٛدۍ۔ مُمکِن چھُ یہِ چھےٚ زندگی اَکٲے وۄنۍ، مگر امہِ زندگی اندر چھُ اکھ شریٖک وۄنۍ کوٗشش کران، ارتفاع الشریک فی الحیاة الزوجیہ عما اوجب اللہ علیہ۔ یہِ چھُ تمہِ نِش کیٛاہ کران؟ ارتفاع، تھوٚد وۄتھان، یہِ أمِس رب العزتن وٲجِب اوس کوٚرمُت، فی حق شریکہ، شریٖک سٕنٛدِس حقس منٛز۔ وانہ الارتفاع عن الواجبات، یعنی پنُن پان وۄنۍ تھوٚدُے سمجھُن، یہِ چھُنہٕ وٲجبات وۄنۍ پوٗرٕ کران کینٛہہ، یہِ چھَنہٕ خاندار سٕنٛز فرما بردٲری کران کینٛہہ۔ اہم یِم زن امچہِ صوٗرت چھِ، یہِ کتھ صوٗرتس اندر چھُ آسان؟ علماء چھِ کینٛہہ مثال کران بیان۔ فرمو، الخروج عن طاعة الله في الواجبات الشرعية۔ شرعی واجباتن اندر اللہ تعالیٰ سٕنٛزِ اطاعت اندر چھےٚ یہِ خروج کران، یہِ چھےٚ فاسق بنان۔ دوٚیِم، اظہار الاستخفاف بالزوج او سبه، یہِ چھےٚ وۄنۍ خاندارس اہانت کران، یہِ چھےٚ وۄنۍ خاندارس استہزاء تہٕ مذاق کران۔ او سبه، وۄنۍ چھےٚ یہِ غلط زبان، چھےٚ وۄنۍ لیٚکہٕ تہِ تاران خاندارس۔ منعه في الجماع والمباشرة، یہِ چھےٚ وۄنۍ بالکل منع کران مباشرتس، بدون عذر مشروع، بغیر عذر۔ السفر بدون اذنه، وۄنۍ چھےٚ یہِ خاندارس بغیر سفر تہِ لاگان کرُن۔ یہِ چھَنہٕ خاندارس منٛز پرٛژھان، یہِ چھےٚ سفر تہِ کران۔ وكذلك العمل بدون اذنه، یہِ چھےٚ وۄنۍ کٲم تہِ لاگان کرٕنۍ، مگر خاندارس چھَنہٕ پَیی۔ حتیٰ کہ شریعتن ووٚن عبادت، نفلی عبادت۔ اکھ گوٚو یِم واجبات چھِ۔ تتٮ۪تھ چھِ لا طاعة لمخلوق في معصية الخالق۔ خاندار ونہِ ہے نماز چھے نہٕ پرٕنۍ، ترٛایا؟ نہ۔ کیازِ اتھ نماز ترٛاونس اندر چھِ اللہ تعالیٰ سٕنٛز نافرمٲنی۔ اگرے مول موج تہِ مٔنٛزۍ کوٗشش کرِ، کر شرک اللہ تعالیٰ سۭتۍ، فلا تطعهما وصاحبهما في الدنيا معروفا، امہِ وقتہٕ چھےٚ نہٕ مٲلِس ماجہِ ہٕنٛز اطاعت کرٕنۍ۔ یِتھَے کٔنۍ یۄس اَمِچ صوٗرت چھےٚ، یہِ چھےٚ وۄنۍ گرِ تہِ نیران پانے، خاندارس چھُنہٕ کُنچی پتہ۔ أمِس آیو وننہٕ، اگرے ژٕ روزٕ آسنے تھاونہِ، نفلی روزٕ، عاشوٗرچہِ روزٕ، ایامِ بیٖزن ہٕنٛز روزٕ، عرفٕچہِ روزٕ، فرضی روزو علاوٕ، مستوراتن آو وننہٕ، لا تصومن احداکن، یہِ نہٕ تۄہہِ اندر کانٛہہ نفلی روزٕ آسہِ تھاوان۔ ییٖتِس کالس نہٕ خاندارس آسہِ ہٮ۪وان اجازت۔ روزٕ چھِ اللہ تعالیٰ سٕنٛز عبادت۔ گویا امہِ عبادتہٕ خٲطرٕ تہِ چھُ ہیوٚن أمِس گرٕ واجنہِ، چھُ نفلی عبادات، اجازت خاندارس۔ وۄنۍ چھنہٕ کتھٕ ییٚلہِ گرِ نیرِ، وۄنۍ چھنہٕ کتھٕ ییٚلہِ کٲم لاگہِ کرٕنۍ، وۄنۍ چھنہٕ کتھٕ ییٚلہِ یہِ سفر کرِ۔ الامتناع عن السكن مع الزوج بدون عذر مشروع۔ وۄنۍ چھنہٕ یہِ خاندارس سۭتۍ روزان تہِ کِہیٖنۍ۔ أمۍ ترٛوو أمۍ سُنٛد گرٕ تہِ۔ المیل الی رجل غیرہ او رجل غیرہ۔ وۄنۍ چھُ أمۍ سُنٛد یُس زَن میل چھُ، مِلاپ چھُ، وۄنۍ چھِنہٕ أمِس خاندارس سۭتۍ دِلے کینٛہہ۔ وۄنۍ چھُ أمۍ سُنٛد میلان چھُ یہِ باقین مردن کُن۔ اتہِ پٮ۪ٹھ چھُ سپدان کیٛاہ؟ یہِ چھُ نشوٗز چہِ کینٛہہ شکل۔ ییٚتہِ پٮ۪ٹھ نشز چھُ گژھان شروع۔ امِکۍ اسباب علماء عظام کران بیان، دپان، ظاہرۃ النشوز لها اسباب نفسیہ و اجتماعیہ۔ امِکۍ اسباب چھِ، یہِ چھُ ظٲہری نفسٲنی تہِ تہٕ اجتمٲعی تہِ۔ متعددہ، ومن هذه الاسباب التي ترجع الى الزوجين، یِم یِمنٕے کُن واتان چھِ۔ سُہ گوٚو شروعس اندر ییٚلہِ مےٚ عرض کوٚر، سوء الاختیار۔ أمِس بِچارس چھُکھ نکاح کوٚرمُت، مگر یُس یہِ امہِ وقتہٕ یہِ چُناو چھُ گوٚمُت، یہِ چُناو چھُ گوٚمُت غلط۔ چُناو چھُنہٕ صحیح گوٚمُت۔ مومنس یِیا وار مشرکہس سۭتۍ؟ نہ۔ اتھ منٛز گژھِ فساد اتھ زندگی منٛز۔ امینس چھُ کوٚرمُت خاندر خاینہس سۭتۍ، یۄس خٲیِن مستورات چھِ۔ صادقس چھُ کوٚرمُت خاندر کاذبہس سۭتۍ، یۄس اپزیٲر چھِ۔ اتھ چھُنہٕ مِلاپٕے۔ یہِ چھُ اختیارٕے شروعس منٛز کیٛاہ چھُ غلط گوٚمُت، یِم چھِ اسباب۔ یِتھے کٔنۍ چھِ علماء عظام، یہِ ہیٚکہِ ہورٕ تہِ ٲسِتھ، یورٕ تہِ ٲسِتھ۔ مٔنٛزۍ آسہِ بٔچی موحدہ، مگر خاندار چھُ مشرک۔ مٔنٛزۍ چھِ بٔچی، سۄ چھےٚ دپان، نہ حظ، بہٕ کھٮ۪مے تی یُس ژےٚ پننہِ اتھٕ حلال زینکھ۔ اسہِ کھیانَے زَن حرام، یِتھ کٔنۍ زَن سلفن ہٕنٛز گرٕ واجنہِ آسہٕ سلفن ونان۔ خبردار، فاقہٕ دِنہٕ خٲطرٕ چھِ أسۍ تیار، مگر یہِ حرام کھیانَے زَن اسہِ کینٛہہ۔ یِتھے کٔنۍ چھُ علماء عظام کران بیان، عدم التوافق الجنسی بین الزوجین۔ جنسی توافق تہٕ برابری، یہِ چھیی نہٕ پانہٕ ؤنۍ۔ یِتھے کٔنۍ الغیرہ الزائدہ۔ مٔنٛزۍ چھُ کانٛہہ انسان کوٗشش کران، یہِ چھُ زائد۔ غٲرت گوٚو پوٚزُے، حقیقت، غٲرت گژھِ آسُن مومنس، مگر یہِ چھُ وۄنۍ زائد کوٗشش کران۔ ہاں؟ گرٕ واجہِ چھِ نیران بیٚکِس کمرس منٛز، یہِ چھُ پتَے۔ گرِکٮ۪ن چھُ فون، گرِکۍ یِوان، یہِ چھُ پتَے، یہِ چھُ دِوان کَن، کیٛاہ چھُ بوزان۔ حقیقت چھِ، امہِ سۭتۍ وۄپدَنٕے فِتن۔ اورٕ تہِ چھُ انسان اکھ، أمۍ سٕنٛدِس سیٖنس منٛز تہِ چھُ اللہ تعالیٰ ہن دِل تھوٚومُت۔ یہِ تہِ چھےٚ محسوٗس کٔرِتھ ہٮ۪کان کہِ مےٚ سۭتۍ کیٛاہ چھُ یِوان کرنہٕ۔ حقیقت چھےٚ یِہے۔ وۄنۍ چھِ أمِس پٮ۪ٹھ بالکل زیادتی۔ غٲرت گوٚو پوٚز، مگر اَتھ پٮ۪ٹھ ما زیادتی آسٕنۍ؟ علماء عظام کران بیان، وما ينجم عن ذلك من المراقبة وسوء الظن۔ امہِ سۭتۍ چھُ وۄپدان کیٛاہ؟ اکھ گوٚو مراقبہ، مےٚ چھُ کانٛہہ وٕچھان، حقیقت چھِ پٔزی وٕچھُن، مگر اتھ منٛز چھُ وۄنۍ سوء ظن تہِ۔ ژےٚ چھی نہٕ وۄنۍ أمِس متعلق ظن رُت، حقیقت چھے یا تہِ گژھِ یہِ اورٕ، نتہٕ گژھِ یورٕ۔ ظن روزِ نہٕ ژےٚ أمِس سۭتۍ رُت کینٛہہ، ییٚلہِ ژٕ یِم کامہِ انجام دِکھ۔ یا أتھۍ سۭتۍ سۭتۍ صراع الذرائر۔ ذرہ چھِ عربی پٲٹھۍ ونان ییٚمِس شخصس زٕ خاندارنہِ آسن۔ یِم زٕ خاندارنہِ واتن پانہٕ ؤنۍ ذرہ۔ ذرائر گوٚو اَمہِ کُے جمع۔ حقیقت چھِ، یہِ چھُ فطرتس منٛز آسان۔ اکھ أکِس تھوڑا بہت کیٛاہ؟ یہِ چھُ آسان فطرتس منٛز۔ یِہنٛزٕ لڑایہِ اور یہِ چیٖز تہِ چھُ أکِس اِنسانس کوٚتتھ تام واتناوان؟ نشوٗزس تام واتناوان۔ یِتھے کٔنۍ میل الزوج الی بعض نسائه، مستوراتن ہُنٛد کوٚر اَسہِ بیان۔ مگر اسبابو أنٛدرٕ چھُ بیٛاکھ اکھ سبب یہِ تہِ کہِ مردٕ سُنٛد میل باقٕے مستوراتن کُن آسُن۔ وصغر سنها، یہِ چھُ دپان، نہ، خاندارٮ۪ن گژھِ لۄکٕٹ آسٕنۍ۔ او حسن عشرتها، یہِ چھُ ونان خاندارٮ۪ن تہِ لۄکٕٹ۔ یہِ چھُ وۄنۍ باقٕے باقٕے چیٖز تہِ وٕچھان۔ امہِ سۭتۍ تہِ چھِ اسباب بڑان کمہِ چیٖزٕکۍ؟ یہِ چھُ نشوٗزس تام واتان، نشوٗزٕکۍ اسباب یِم زن چھِ۔ مگر وۄنۍ وٕچھِو سٲنۍ شریعتن کِتھ کٔنۍ کوٚر اتھ علاج۔ ذمہٕ دار سُہ چھُ مرد۔ مسؤولیت، ذمہٕ دٲری چھےٚ مردس۔ مردس آو وننہٕ، الرجال قوامون علی النساء۔ مرد چھِ آسان مستوراتن پٮ۪ٹھ قوام، حٲکم۔ بما فضل اللہ بعضهم علی بعض۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمۍ چھِ اکھ أکِس پٮ۪ٹھ یِمن فضیلت دِژمٕژ۔ وبما انفقوا، أمِس مردس چھُ پٮ۪وان خرٕچ تہِ کرُن، یا ییٚمۍ خرٕچ چھُ کوٚرمُت پننہِ مالہٕ أنٛدرٕ۔ امہِ برونٛٹھ کُن چھُ رب العزت صفات کران بیان، فالصالحات قانتات، صالح مستورات چھِ آسان پننٮ۪ن خاندارن ہٕنٛز فرما بردار۔ حافظات للغیب، ییٚمہِ وقتہٕ نہٕ خاندار گرِ چھُکھ آسان، تمہِ وقتہٕ چھِ پننِس عزتس تہِ خاندار سٕنٛدٮ۪ن چیٖزن تہِ حفاظت کرن واجیٚنۍ آسان۔ واللاتی تخافون نشوزہن، وۄنۍ ییٚلہِ تُہۍ زٲنِو، اَتٮ۪تھ چھِ علماء عظام کران بیان، تخاف أنٛدرٕ چھُ مُراد علم۔ ییٚلہِ تۄہہِ وۄنۍ یہِ جانکٲری سپدِ کہِ تِہنٛدِ نشوٗزٕچ، تِہنٛدِ نافرمٲنی ہُنٛد، فعظوہن، وۄنۍ پزِ تۄہہِ یِمن نصیحت کرٕنۍ۔ أسۍ چھِ ونان وعظس وعظ پرُن، اتھ منٛز چھا کانٛہہ جہالت آسان؟ نہ۔ وعظ چھُ اکھ انسان، نصیحت چھُ اکھ انسان دِلہٕ کہِ خلوٗصہٕ سۭتۍ بیٚکِس کران۔ أتھۍ چھِ وعظ ونان۔ وۄنۍ چھُ ژےٚ خاندارنہِ یِہوٚے کیٛاہ؟ فعظوہن، یِہوٚے وعظ پرُن، یِہوٚے نصیحت کرٕنۍ۔ یُس زن شریعت اسلامیہ چھُ، القوامة في الأسرة للزوج، وهذه القوامة والدرجة ليست لتشريف۔ یُس یہِ اللہ تعالیٰ ہن مردس عطا کٔر یہِ قوٲمیت، حٲکمیت، یہِ نہ چھُنہٕ شرفٕے یوت کینٛہہ، بلکہ علماء عظام کران بیان، ليست للتشريف وإنما هي تكليف۔ یا چھُ تکلیف خٲطرٕ، ژٕ چھُکھ امیُک مکلف۔ فهي تعني المسؤولية، یہِ چھے سٲرٕے ذمہٕ دٲری ژےٚ اَٹَس۔ وزيادة درجة الرجل، اللہ تعالیٰ ہن دِژ یہِ قوامیت، حاکمیت زیادٕ أمۍ سٕے مردس۔ گویا وۄنۍ ترِ اَسہِ یی کتھ فکرِ کہِ اسلامن کوٚر بیان، یِم زن مستورات چھِ قوٲمیتس برونٛٹھ کنہِ مردن ہٕنٛزِ، چھِ مستوراتن وۄنۍ زٕ قٕسم۔ اکھ قٕسم یُس زن مستوراتن ہُنٛد چھُ، سُہ گوٚو نساء صالحات مطیعات، صالح مستورات، فرما بردار مستورات پننٮ۪ن خاندارن ہٕنٛز۔ دوٚیِم طبقہٕ گوٚو عاصیات متمردات، نافرمان مستورات۔ تِم تہِ چھِ خاندارن ہٕنٛز نافرمان آسان۔ أمِس کیٛاہ گٔے پتہ؟ حقیقت چھےٚ نا یِہے، آز چھُنہ یی۔ ہے، أمِس کیٛاہ گٔے پتہ؟ چھِ سودا تہِ کران پانے، چھِ بازر تہِ نیران پانے، بلکہِ گژھِ سانہِ مستورات گژھن غافلات آسٕنۍ، یِم گژھن بازرو نِش دوٗر آسٕنۍ، شرعی امور گژھن یِمن خبر آسٕنۍ۔ غافلہ أنٛدرٕ گوٚو نہٕ یہِ مُراد کینٛہہ کہِ یِم کیٛاہ گژھن وۄنۍ مٕڈٕ آسٕنۍ۔ نہ، بلکہِ بازرو نِش گژھن یِم دوٗر آسٕنۍ۔ گویا زٕ قٕسم مستوراتن ہٕنٛدۍ۔ امہِ پتہٕ یِم مستورات صالح تہٕ مطیعات چھےٚ پننٮ۪ن خاندارن ہٕنٛزٕ آسان، اللہ تعالیٰ سٕنٛدٮ۪ن حُکمن ہٕنٛز حفاظت کرن واجنہِ یِم آسان چھِ، یِم پننٮ۪ن خاندارن ہٕنٛدۍ حقوٗق چھِ پوٗرٕ کران، بیٚیہِ چھِ پننٮ۪ن پانن تہِ فاحشاتو نِش بچاوان، بیٚیہِ چھِ خاندار سٕنٛدِس مالس اسراف کرنہٕ نِش بالکل کیٛاہ خیال تھاوان۔ خاندار سُنٛد مال گژھٮ۪م نہٕ ضایع گژھُن کینٛہہ۔ آز چھُ مرد کوٗشِش کران، دپان، ہے، مےٚ گژھِ بچُن۔ ہۄ چھَس دپان، نہ۔ خاندر چھُ سورُے مٹہِ آسان أمۍ سٕے گرچہِ خاندارنہِ۔ ہُہ چھُ یژھان تھوڑا بچُن۔ نہ، نہ، ہۄ چھِ دپان، یِم چیٖز تہِ، ہُم چیٖز تہِ، تِم چیٖز۔ اصلی چھِ أسۍ اصل اسلٲمی تعلیٖمہِ نِش دوٗر۔ أمِس یی اتھ خاندار سٕنٛدِس مالس پٮ۪ٹھ سوال کرنہٕ، یہِ کِتھ کٔنۍ کوٚرُتھ ژےٚ خرٕچ تِمن وتن پٮ۪ٹھ، یِم وتہٕ تبذیٖر چہِ وتہٕ آسہٕ، اسراف چہِ وتہٕ آسہٕ؟ یہِ چھُ اللہ تعالیٰ سُنٛد حق، اتھ پٮ۪ٹھ چھُ یہِ سوال پگاہ۔ لہذا یۄس دیٖندار آسہِ، یۄس رٕژ مستوٗرات آسہِ، سۄ کرِ کوٗشِش کہِ تٔمۍ سٕنٛدِس خاندار سُنٛد مال گژھِ نہٕ ضایع گژھُن کینٛہہ۔ ہن خیر النساء، یِمے مستوٗرات چھِ بہتریٖن مستوٗرات۔ یِتھے کٔنۍ حدیث مبارکس اندر، عن ابی ہریرہ رضی اللہ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم، کہِ رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، خیر النساء، بہتریٖن مستوٗرات گٔے تِم، التی اذا نظرت الیہا سرتک، ییٚلہِ ژٕ أمِس پننہِ گرٕ واجنہِ کُن نظر آسکھ دِوان، ژےٚ ٲسی یہِ پنٕنۍ گرٕ واجِنۍ خۄش کران۔ أمِس آسہِ سُہ ڈٮ۪کہٕ، أمِس آسہِ تَمہِ وقتہٕ، ییٚمہِ وقتہٕ ژٕ أمِس نظر دِکھ، أمِس آسہِ نہٕ درٕکھ کینٛہہ، یہِ چارِ نہٕ ڈٮ۪کہٕ کینٛہہ، یہِ وَرِ نہٕ اورٕ یورٕ کَتھٕ کینٛہہ۔ حقیٖقت چھےٚ یہِ، آز چھُ خاندار تھٔنِتھ ژھٔکِتھ آسان بِچارٕ دۄہلہِ آمُت اورٕ۔ أمِس چھَنہٕ مٔنٛزۍ ہٮ۪کتھ تہِ آسان کِہیٖنۍ۔ گرِ چھُ أمِس سُہ بُتھ آسان، یہِ چھُ دَپان، بہٕ کیٛازِ ژایوس یِمن گرٕ؟ خاندارنہِ ہٕنٛز یہِ اکھ نظر، اورٕ ترٛایَس اَسُن۔ یہِ کرِ خۄش خاندارس، یہِ تھکُن وکُن چھُ أمِس خاندارس ژلان۔ یہِ چھِ أمِس خاندارنہِ ہٕنٛز عبادت بنان۔ کیٛازِ أمۍ کوٚر پننہِ اَمہِ نظرِ سۭتۍ یہِ خاندار کیٛاہ؟ خۄش۔ سۭتۍ کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وسلم، وَإِذَا أَمَرْتَهَا أَطَاعَتْكَ، ییٚلہِ ژٕ أمِس حُکُم آسکھ دِوان، یہِ آسہِ چٲنۍ اطاعت کران، یہِ آسہِ چٲنۍ فرما بردٲری کران۔ وَإِذَا غِبْتَ عَنْهَا، ییٚمہِ وقتہٕ یہِ خاندار غٲب چھُ أمِس خاندارنہِ نِش آسان، حَفِظَتْكَ فِي نَفْسِهَا وَمَالِهَا، اَمہِ پتہٕ چھِ یہِ گۄڈٕ کران پننہِ نفسٕچ، پننہِ عزتٕچ حفاظت۔ اَمہِ پتہٕ چھےٚ یہِ پننِس خاندار سٕنٛدِس مالس، أمۍ سٕنٛدِس مالس تہِ حفاظت کرن واجِنۍ آسان۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان عمر رضی اللہ تعالیٰ عنہس، فرموس، ألا أخبرك بخير ما يكنزه المرء، بہٕ ما دِمے ژےٚ تَمہِ خٲرٕچ خبر، ما يكنزه المرء، یُس اکھ انسان خزانہٕ چھُ تھاوان۔ خزانہٕ چھُ یِوان، ژوٗرِ چھُ یِوان تھاونہٕ رُتُے چیٖز، بہتریٖن چیٖز۔ ژھۄٹہٕ چیٖز یی نہٕ ژوٗرِ تھاونہٕ۔ خزانہٕ یِیہِ سُہ چیٖز تھاونہٕ یَتھ نہٕ قۭمتٕے چھُ۔ رٕتٮ۪ن چیٖزن متعلق۔ أتی کوٚر حظ بیان المرأة الصالحة۔ سۄ گٔے کۄس؟ سۄ گٔے صالح مستورات۔ إذا نظر إليها سرته، ییٚلہِ مرد چھُس نظر ترٛاوان، یہِ چھُس خۄش کران یورٕ۔ وإذا أمرها أطاعته، ییٚلہِ کانٛہہ حُکُم چھُس دِوان، یہِ چھَس اطاعت کران۔ وإذا غاب عنها حفظته، ییٚلہِ یہِ دوٗر چھُس یہِ خاندار گرٕ نِش آسان، اَمہِ پتہٕ چھِ یہِ حفاظت کرن واجیٚنۍ آسان پننِس عزتس تہِ، خاندار سٕنٛدِس مالس تہِ۔ الجامع احکامس اندر، احکام القرآنس اندر علامہ قرطبی رحمۃ اللہ علیہ یِم چیٖز بیان کران۔ وۄنۍ گٔے تِم مستورات، ناشزات، نافرمان یِم آسان چھِ خاندارن ہٕنٛز۔ متمردات، مترفعات علی ازواجہن، یِمو پنُن پان کیٛاہ بالکل یَلہٕ چھِ سمجھان، ہیوٚر چھِ سمجھان، ہے، اَسہِ نسا چھَنہٕ وۄنۍ اطاعت خاندار سٕنٛز کینٛہہ۔ واللاتي يتكبرن ويتعالين على طاعة الأزواج۔ یِمن منٛز یِم متکبرات تہِ چھِ۔ یہِ چھِ یِوان بالکل وَنان، نہ کہِ یُس یُتھ تیُتھ بہٕ تہِ۔ یِتھۍ أمِس حقوٗق تِتھۍ مےٚ تہِ۔ أمِس چھُ خانٛدار آلو کران، دَپان چھِ، "نیر کر پانے، مےٚ کیٛاہ چٔٹ چھےٚ؟" یِژھ تہِ۔ واللاتي تخافون نشوزهن۔ أتھۍ مُتعلق چھُ قرآن کران بیان، ییٚلہِ تۄہہِ وۄنۍ یہِ پریشٲنی آسہِ لاحق سپدان، واللاتي تخافون نشوزهن فعظوهن، وۄنۍ زونو تۄہہِ یہِ زِ کہِ وۄنۍ چھےٚ یِم خانٛدارنہِ نافرمان، وۄنۍ لٲگِو تُہۍ یِمن کرٕنۍ نصیحت۔ گۄڈٕ گٔے نصیحت۔ مگر امیُک مطلب گوٚو، ژٕ ترٛاوکھ یہِ بازرس پٮ۪ٹھ گۄڈے۔ گرٕ واجنہِ چھِ یِم چیٖز۔ ژٕ دِکھا کرٛٮ۪کہٕ، پتہٕ کرہس نصیحت؟ نہ۔ امہِ سۭتۍ گژھِ ژےٚ بیٛاکھ مسلہٕ۔ اوٚتتھ تام ما مانی ژےٚ یہِ کانٛہہ کتھ، وۄنۍ مانی نہٕ ژےٚ یہِ۔ امہِ سۭتۍ گژھِ رِیکشن، امہِ سۭتۍ بڑِ فتنہٕ، گرٕ گژھِ چونُے خراب۔ لہذا نصیحت کرنس اندر تہِ بن کیٛاہ؟ بڑٕ رفیق، بڑٕ شفیق۔ رُت بن۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ساروی کھۄتہٕ رحم دل۔ کمن پٮ۪ٹھ؟ گۄڈٕ ٲسۍ بچن پٮ۪ٹھ۔ دوٚیِم چھُ حدیث مبارکن اندر آمُت، والعیال، بیٚیہِ ٲسۍ کتھ پٮ۪ٹھ؟ عیالس پٮ۪ٹھ۔ عیال چھِ ونان یُس أکِس انسانس کُن محتاج آسہِ۔ اتھ گرس اندر چھِ ساروی کھۄتہٕ محتاج یِہے مستورات آسان پننِس خاندارس کُن۔ ییٚلہِ دِیس کینٛہہ، تیٚلہِ ہیٚکہِ رٔنِتھ، تیٚلہِ ہیٚکہِ کھٮ۪تھ۔ ساروی کھۄتہٕ زیادٕ ٲسۍ رحم دل رسول اللہ صلی اللہ علیہ وسلم کمن پٮ۪ٹھ آسان؟ مستوراتن پٮ۪ٹھ آسان۔ ہٮ۪س کر، اکی طرفہٕ چھُنہٕ یہِ چیٖز آسان۔ گۄڈٕ گژھکھ ژٕ پانہٕ پٔرفیکٹ آسُن، ژٕ گژھکھ رُت انسان آسُن، رٕتۍ پٲٹھۍ کرس گۄڈٕ نصیحت۔ وۄنۍ اگر نہٕ یہِ نصیحت مٲنۍ نَے، ژٕ روٗدُکھ کران، مگر أمۍ مٲنۍ نہٕ، تیٚلہِ چھُ یہِ قرآن ونان، "واہجروہن فی المضاجع۔" بیٚیہِ کر سا کٲم، امہِ پتہٕ وۄنۍ کر سا ژٕ دوٗرٮ۪ر اختیار أمِس نِش، یعنی یُس زن تۄہہِ بیڈ روٗم چھُ، یُس تۄہہِ کمرٕ زن چھُ، اتھ کمرس اندر کر ژٕ وۄنۍ پنُن بستر الگ، نٮ۪بر گژھِ نہٕ وُنہِ تہِ کتھ نیرٕنۍ کینٛہہ۔ قرآن چھُ ییٚتٮ۪تھ ونان، "واہجروہن فی"، اگرے ان آسہِ ہا، تیٚلہِ گٔیو نٮ۪بر۔ اتٮ۪تھ چھُ فی، یُس بیڈ روٗم آسہِ، یُس تۄہہِ مخصوٗص کمرٕ آسہِ، أتھۍ کمرس اندر کر ژٕ وۄنۍ پنُن بستر الگ، مگر وُنہِ تہِ گژھِ نہٕ کتھ نٮ۪بر نیرٕنۍ کینٛہہ۔ ڈنڈوٗر آسہِ تٔمۍ گۄڈے دیُتمُت۔ علماء عظام کران بیان، یِتھ کٔنۍ ابن عاشور کران بیان، دپان، "مقصود منہ الترکیب"، امہِ أنٛدرٕ ہسا چھِ مُراد ترتیٖب۔ جمع چھُنہٕ مُراد کینٛہہ۔ ترتیٖب مطلب گوٚو گۄڈٕ چھے ژےٚ نصیحت کرٕنۍ۔ نصیحت کرنٕکۍ یِم زن اسلوٗب چھِ، تِم چھِ ژےٚ اختیار کرٕنۍ، کیٛازِ ژٕ چھُکھ مرد۔ امہِ پتہٕ وۄنۍ اگر نہٕ یہِ أمِس سیٚدر گوٚو، تیٚلہِ چھُ وۄنۍ دوٚیِم چیٖز ژےٚ کرُن، تیٚلہِ چھُ وۄنۍ پننِسٕے اتھ کمرس اندر ژےٚ بستر، یِم ژےٚ گرس اندر باقٕے بٲژ چھِ، یِمن تانۍ کانو کان گژھِ نہٕ یہِ خبر گژھٕنۍ کٲنٛسہِ، کیٛازِ تیٚلہِ گژھنَے مسائل زندگی منٛز۔ یُس یہِ زندگی اندر چھُنہ یِمن دۄن بٲژن اندر تداخل آسان بیٚیہِ کہِ سُنٛد، امہِ سۭتۍ چھُ انسان بالکل کیٛاہ خراب گژھان۔ خاندارنہِ یِوان پرنہٕ، بس مالنہِ طرفہٕ سۄ گژھان تِژھٕے، ییٚمِس ونان مول موج اورُک یورُک، یہِ تہِ گژھان تیُتھُے۔ نہ، ژٕ مہٕ تھاو یہِ مجالٕے یَلہٕ، دخلٕے نہٕ فی الحال کٲنٛسہِ۔ ہے، ژٕ مرد چھُکھ، ژٕ کیُتھ مرد تیٚلہِ؟ ژٕ کیٛاہ پننٮ۪ن مسلن بیٚیہِ کِس اَتھِ علاج کرناوان؟ من قال لک رجل، ژےٚ کیٛاہ ووٚننے تیٚلہِ ژٕ چھُکھ مرد؟ ژےٚ پزنے پنٕنۍ مسلہٕ گۄڈٕ کرٕنۍ پانے حل۔ مہ ترٛاو محلہٕ کمیٹی پٮ۪ٹھ۔ یِم کُس سۄچھ کرنے۔ چون عزت اُچھلے یِتھ کٔنۍ۔ بہٕ چھُسے ونان، یِم گۄڈٕنِکۍ سٹیپ چھِ آسان۔ سُہ گوٚو پتہٕ ییٚلہِ امہِ پتہٕ معاملہٕ گژھِ۔ گۄڈٕ کر ژٕ کوٗشِش کہِ معاملہٕ کتہِ گری نپٹاونٕچ۔ ژےٚ منٛز تہِ چھےٚ کانٛہہ خٲمی، یہِ تہِ کر دوٗر۔ گرٕ واجنہِ ون رٕتٮ۪ن الفاظن اندر، أمِس ہے رٕتۍ پٲٹھۍ ناو، أمِس ہے اصٕل پٲٹھۍ ناو۔ ییٚتہِ چھُ سارنٕے انسان اصٕل پٲٹھۍ ناو ہٮ۪وان، چھُنہ؟ پتہٕ وٕچھ خاندارنہِ، اے، یے، وے، ناو نہٕ سیوٚد کِہیٖنۍ۔ یِتھَے کٔنۍ چھےٚ یہِ خاندارِنۍ تہِ آسان۔ ناو گوٚو گۄڈٕ بہتریٖن طریٖقہٕ سان ہیوٚن، رٕژرٕ سان ہیوٚن۔ گۄڈٕ گٔے سلام۔ واریاہ وٕچھِو تُہۍ گرٕ پنُن اژان، سلام نہٕ کُنی۔ اتھ سلامہِ اندر تہِ چھُ ماے تہٕ محبت۔ کیٛاہ چھے لڑٲے أمِس گرٕ واجنہِ سۭتۍ، مگر کر سلام۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ زٕ نفر، اکھ تہِ پھِران بُتھ یوکُن، بیٛاکھ تہِ پھِران بُتھ یوکُن۔ ملال دٲری پانہٕ ؤنۍ۔ فرمووُکھ، "وخیرہما"، مگر یِمو دۄیو أنٛدرٕ چھُ بہتریٖن اِنسان سُے، ییٚمۍ شخصن سلام کٔر شروع۔ کر السلام علیکم ورحمۃ اللہ۔ اتھ ہا چھُ تاثیر اتھ سلامہِ، کمیُک؟ محبتُک، شفقتُک۔ برونٛٹھ روزِ عنوان پکان، رب العزتس منٛگو، رۄبا، یہِ سانہِ زبانہِ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ غلط درٛاو، سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، مغفور مرحوم کرُن، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُن۔ رۄبا، واریاہ چھُس بہٕ ذِمہٕ دار بنوومُت، مولوی صٲب، سانہِ خٲطرٕ کٔرۍ زِ دُعا۔ رۄبا، منٛگان چھِ تِہنٛدِس فریادس واتھ۔ رۄبا، سٲنِس فریادس واتھ۔ رب العزتا، یتھ جماعتس اندر ییٚمِس تہِ کانٛہہ پریشٲنی، رۄبا، تٔمۍ سٕنٛز پریشٲنی دوٗر۔ رۄبا، سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ مُشکلات کر دوٗر۔ رۄبا، سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ وآخر دعوانا أن الحمد لله رب العالمين.